السلام علیکم۔ آز بناوو أسۍ نوٚو ہاکھ، یتھ زن أسۍ پیوٚو ہاکھ تہِ چھِ ونان۔ اتھ سۭتۍ ترٛاوو أسۍ ماز تہٕ یہِ بناوون أسۍ مزٕدار سیُن۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیِو یہِ أزیُک نوٚو ہاکھ تہٕ بیٚیہِ ماز پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ اَسہِ چھُ پننہِ وارِ منٛز کوٚڑمُت یہِ پیوٚو ہاکھ۔ یہِ چھُ مےٚ چھٔلِتھ چھُکِتھ تھوٚمُت یتھ کرٛنٛجلِس منٛز۔ تہٕ یہِ چھُ الہٕ پلہٕ 2 کِلوٗ یہِ پیوٚو ہاکھ۔ تہٕ بیٚیہِ چھُ مےٚ نیُمُت یہِ ماز کِلوٗ 1۔ یہِ چھُ گردنہِ ہُنٛد ماز مےٚ نیُمُت۔ تہٕ یِم دۄنوَے چیٖز چھِ اَسہِ تیار۔ تہٕ گۄڈٕنیتھٕے زول مےٚ گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ پریشر کُکر۔ پریشر کُکرَس منٛز چھُ مےٚ نیُمُت آب، نٮ۪صٕف پریشر کُکر، تہٕ یہِ ماز ترٛاوٕ بہٕ ییٚتھۍ منٛز چھٔلِتھ۔ بہٕ ترٛاوٕ یَتھ کینٛہہ رۄہنہٕ پھٔلۍ نیُک نیُک کٔرِتھ اوٗرۍ، بیٚیہِ ترٛاوہوس زٕ بٕڈٕ ٲلہٕ، بیٚیہِ زٕ دالچیٖن، بیٚیہِ یِم سبٕز ٲلہٕ زٕ ژور تہٕ بیٚیہِ لیٚدرِ چمچہٕ 1۔ تہٕ یِم سٲری مسالہٕ ترٛٲیِتھ تھاوٕ بہٕ یَتھ پٮ۪ٹھٕ وۄنۍ ڈھکنہٕ تہٕ دِمو أسۍ یَتھ سیٖٹی زٕ ژور، یوٗت کال یہِ 60% سیٚنہِ یہِ ماز۔ کینٛہہ ٹایم گٔژھِتھ کَڑو أسۍ یہِ ماز ییٚمہِ منٛز نٮ۪بر، یہِ چھُ 60% سیٚنیومُت۔ تہٕ یہِ ماز تھاوٕ بہٕ یَتھ چھانہِ منٛز۔ تہٕ یُس یہِ رَس چھُ اَسہِ، یہِ ژھٕنو نہٕ أسۍ دٲرِتھ کینٛہہ، یہِ کَرو أسۍ پَتہٕ استعمال، تھاوو أسۍ سایڈَس کُن۔ یَپٲرۍ زول مےٚ بیٚیہِ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو تہٕ تایہِ منٛز ترٛاوٕ بہٕ ترٛےٚ کرٛیٚنٛڈۍ پھل تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ یَتھ منٛز گَنٛڈٕ زٕ نِکرٲوِتھ تہٕ یہِ کَرَن بہٕ ہلکہٕ فرٛاے۔ زالہون نہٕ گنٛڈٕ کینٛہہ، لایٹ برٛاوُن کرہون أسۍ یہِ۔ تہٕ لایٹ برٛاوُن گٔژھِتھ یپٲرۍ چھُس بہٕ وۄکھلس منٛز دگان یہِ رُہُن۔ تَتھ بناوو أسۍ پیسٹ، یہِ ترٛاوٕ بہٕ 1 چمچہٕ یَتھ اوٗرۍ۔ تہٕ یہِ تہِ رلاوٕ بہٕ ییٚتھۍ گنٛڈس سۭتی۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یَتھ یہِ ژھٹہٕ رس، ماز رس، یُس اَسہِ الگ کُن تھایو۔ تہٕ بہٕ پھِرن وۄنۍ یَتھ پریشر کُکرس منٛز، تِکیازِ یہِ پیوٚو ہاکھ بناوو أسۍ ییٚتہِ پریشر کُکرس منٛز۔ تہٕ یَتھ ماز رسس گرٛٮ۪کھ یِتھ ترٛاوٕ بہٕ وۄنۍ یَتھ گرٛٮ۪کہٕ وٕنسٕے یہِ پیوٚو ہاکھ۔ تہٕ یَتھ پیوٚو ہاکَس چھِ أڑۍ دِوان تٔلِنۍ تہِ، مگر أسۍ دِمو نہٕ تٔلِنۍ کینٛہہ، یہِ روزِ اَمہِ سۭتۍ سبٕز سبٕز تہِ، بیٚیہِ گژھِ یَتھ مَزٕ تہِ۔ أسۍ رلاوہون یہِ ہاکھ صحیح پٲٹھۍ یَتھ ماز رسس سۭتۍ۔ تہٕ اَمہِ پتہٕ ترٛاوٕ بہٕ یَتھ یہِ بٲدیان پاوڈر چمچہٕ 2، تہٕ بیٚیہِ ترٛاوَس یہِ لیٚدرِ چمچہٕ 1، بیٚیہِ ترٛاوٕ بہٕ یَتھ نوٗنہٕ چمچہٕ زٕ ترٛےٚ۔ تُہۍ کوٗتاہ چھِو کھٮ۪وان، تُہۍ ترٛٲیِو پننہِ تَمی حساب۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ مرژٕوانٛگن پاوڈر چمچہٕ 2۔ پیالس منٛز ترٛٲو مےٚ وَرِ چمچہٕ 1، بیٚیہِ ترٛٲو مےٚ یَتھ آبہٕ قطرٕ، تہٕ یَتھ چھُس بہٕ بناوان یِتھ کٔنۍ یہِ پیسٹ، تہٕ یہِ ترٛوو مےٚ ییٚتھۍ ہاکَس سۭتۍ۔ اَمہِ سۭتۍ چھُ اَتھ واریاہ زبردست مَزٕ گژھان۔ تہٕ وۄنۍ ترٛاوو أسۍ یَتھ یہِ ماز اوٗرۍ، یَتھ اَسہِ پھٕکَر تھایو دِتھ۔ تہٕ ماز ترٛٲیِتھ رلاوو أسۍ وۄنۍ یہِ یَتھ ہاکَس سۭتۍ۔ تہٕ اَصٕل پٲٹھۍ رٔلِتھ تھاوٕ بہٕ وۄنۍ پٮ۪ٹھٕ یَتھ ڈھکنہٕ تہٕ دِمو أسۍ یَتھ زٕ ترٛےٚ سیٖٹی وۄنۍ، یُتھ وۄنۍ یہِ تیار گژھِ۔ تہٕ یِم زٕ ترٛےٚ سیٖٹی لٔگِتھ کھولہون أسۍ وۄنۍ یہِ بیٚیہِ، تہٕ سون پیوٚو ہاکھ تہٕ ماز سیُن چھُ تیار۔ وٕچھِو حظ، زبردست۔ اَتھ چھُ رَس قطرٕ ہن تہِ تھاوُن، تِکیٛازِ أسۍ کھٮ۪مہون یہِ بَتَس سۭتۍ تہٕ رَسَس تہِ چھُ اَتھ مَزٕ لَگان۔ بہٕ اَنہٕ یہِ ڈوٗنٛگہٕ تہٕ ییٚتھۍ منٛز پھِرون أسۍ یہِ ماز تہٕ ہاکھ سیُن۔ وٕچھِو حظ، آہا ہا۔ شُکُر رۄبَس کُن، کٕم نعمژٕ چھُ کھیٛاناوان اَسہِ۔ زبردست سیُن گوٚو اَسہِ تیار تہٕ وۄنۍ کھٮ۪مہون أسۍ یہِ بَتَس سۭتۍ۔ وٕچھِو حظ، بَتَس پٮ۪ٹھ ترٛاوو أسۍ یہِ ہاکھ تہٕ ماز تہٕ بیٚیہِ ترٛاوہوس رَس قطرٕ تہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک سیُن پَسنٛد آمُت۔ اِنشاءاللہ سَمکھو بیٚیہِ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔